وقتس منٛز صدقے فطر ادا کرن تہٕ بیٚیہِ نماز عید ادا کرن۔ تفسیر قرطبی لیکھان، دپان، ہے، یُتُے یوت نہٕ کینٛہہ، بلکہِ یہِ ہسا گٔے نٲزِل، یِہوٚے صاحب صٲب ہسا آو در خدمت محمد عربی صلی اللہ علیہ وسلم۔ حضورو فرموو، أمِس کیٛاہ وجہ چھُ صلی اللہ علیہ وسلم؟ کیٛاہ وجہ چھُ؟ ژٕ کیٛازِ چھُکھ نہٕ صُبحن فجر نماز پٔرِتھ پتہٕ قرار کران؟ یا ژٕ کیٛازِ چھُکھ نہٕ فجر نمازِ یِوان مسجد منٛز صُبحن؟ یہِ ووٚتھ اورٕ واپس در جواب۔ دوٚپُن، ٹاٹھہِ محبوب صلی اللہ علیہ وسلم، مےٚ حض چھُ فلٲنی نفرٕ سُنٛد کھٔزٕر کُلیُک شاخ یا کھٔزٕر کُلچہِ لنجہِ، تِم حض چھِ میٲنِس آنگنس کُن۔ ییٚمہِ وِزِ واو چھُ صُبحن پتہٕ وۄتھان یا واو چھُ وۄتھان یا کُنہِ ساتہٕ رُدٕ چھِڑکاوا چھُ لگان، اَمِکۍ کھٔزٕر چھِ پٮ۪وان میٲنِس آنگنس منٛز، اَمِکۍ کھٔزٕر چھِ پٮ۪وان میٲنِس۔ بہٕ حض چھُس اَوٕ موٗجوٗب جلدی جلدی گژھان، بہٕ چھُس دَپان شُرۍ گژھن بیدار، تِم چھِ لۄکٕٹۍ، تِمن چھَنہٕ حلال حرامٕچ وُنہِ پتہ کِہیٖنۍ، خبر تِم ما کھٮ۪ن اَمہِ منٛز کھٔزٕر کانٛہہ۔ بہٕ چھُس تَوَے موٗجوٗب گژھان، بہٕ چھُس تِم سٲری کھٔزٕر کران جمع۔ اَکہِ اَکہِ کھٔزرٕ پتہٕ چھُس لگاوان تٔمۍ سٕنٛدسٕے آنگنس کُن۔ أمۍ تہِ چھُ دعویٰ کوٚرمُت، بہٕ ہسا چھُس مُسلمان۔ ییٚمۍ سُنٛد یہِ کھٔزٕر کُل، أمۍ تہِ چھُ دعویٰ کوٚرمُت، بہٕ چھُس مُسلمان۔ حضور صلی اللہ علیہ وسلم ییٚلہِ یہِ بوٗز أمِس صحابی سُنٛد داستان، اَمہِ پتہٕ فرمویس، گژھ تٔمِس کر آلو، ییٚمۍ سُنٛد سُہ کھٔزٕر کُل چھُ۔ یہِ تہِ آو وننہٕ در خدمت محمد عربی صلی اللہ علیہ وسلم۔ حضورو فرموو أمِس، فرمووُس، او جانہِ سارا میانہِ یارا، ژٕ وَن سا، اگر بہٕ اَکہِ کھٔزٕر کُلہِ بدلہٕ ژےٚ جنتس منٛز دِمَے کُل، ژٕ چھُکھا رٲضۍ؟ یہِ کوٗتاہ اعلیٰ سودا چھُ، یہِ کوٗتاہ اعلیٰ سودا چھُ۔ مگر منافقس چھَنہٕ پنٕنۍ خصلت ژلان، أمِس چھُ باسان یہِ تہِ اَپزُے۔ بیٚیہِ تہِ ییٚلہِ دہانَے رسول عربی نیرِ صلی اللہ علیہ وسلم۔ ییٚلہِ حضور صلی اللہ علیہ وسلم أمِس یہِ فرموو، یہِ ووٚتھُس اورٕ واپس در جواب۔ دوٚپنَس، بہٕ کیٛازِ کرٕ أزیُک سودا پگہٕ کہِ سودا سۭتۍ؟ مےٚ گژھِ ہے نقد و نقد سودا آسُن۔ مےٚ گژھِ ہے نقد و نقد سودا۔ پانس کیٛاہ چھُ ونان؟ ہے، کیٛاہ حض چھُ ونان؟ برونٛٹھ کنہِ کُس چھُس؟ حضرت محمد عربی صلی اللہ علیہ وسلم۔ تعلیٖم وٕچھ کیٛاہ چھُ دِوان۔ مفسرین انان یہِ روایت، دپان ییٚلہِ أمِس حضور صلی اللہ علیہ وسلم یہِ فرموو، اورٕ ووٚتھ واپس یہِ در جواب، دوٚپُن، بہٕ کیٛازِ کرٕ پگہٕ کہِ سودا سۭتۍ یہِ سودا؟ اَتہِ جانہِ نثار صحابی بِہِتھ، یا اوس تِمو منٛز حضرت ابو دحداح رضی اللہ عنہ، یا فرماوان مفسرین اَتہِ اوس بِہِتھ حضرت ابو بکر صدیق رضی اللہ، یا فرماوان مفسرین اَتہِ اوس بِہِتھ حضرت عثمان غنی رضی اللہ عنہ۔ ژورن صحابن ہُنٛد تذکرٕ چھُ میلان۔ کٔژن صحابن؟ ژورن ہُنٛد روایت۔ یِمو ژورو منٛز ووٚتھُس اکھ صحابی، دوٚپنس، مےٚ چھُ باغ، تتھ باغس منٛز چھِ 600 کُلۍ۔ کٔژ کُلۍ؟ اگر یہِ اکھ کُل ژٕ محمد عربیَس دِکھ صلی اللہ علیہ وسلمس، ژےٚ دِمو أسۍ باغہٕ منٛز 600 کُلۍ۔ سودا وٕچھ کیٛاہ چھُ؟ ایمان کتھ چھُ وٕچھان؟ عیٖد ہُنٛد پیغام وٕچھ کیٛاہ چھُ؟ أکِس کُلِس بدلہٕ کٔژ کُلۍ؟ 600 کُلۍ۔ یورٕ ووٚتھ یہِ نفر، دوٚپُن، ہسا مےٚ چھُ یہِ قبوٗل۔ مگر أمِس ووٚنُن أمِس صحابس، دوٚپنس، ژےٚ چھُے فلٲنی جایہِ باغ، تتھ باغس منٛز چھُ فلٲنی ناگ، یتھ ناگس منٛز ترٛیش اوس چٮ۪وان محمد عربی صلی اللہ علیہ وسلم۔ ساروی کھۄتہٕ پسندیدٕ اوسُس۔ ہے، دوٚپُس، مےٚ دِ یِہوٚے باغ۔ مےٚ دِ یِہوٚے، یا دَپان عثمان غنیَس ووٚن رضی اللہ عنہ۔ بہرحال، ییٚمِس وۄنۍ ووٚنُن صحابن، دوٚپُس، گژھ سا، یہِ باغ گوٚوُے ژےٚ، یہِ کھٔزٕر کُل ژَٹُن سا۔ ییٚلہِ یہِ صحابن یہِ بوٗز، یہِ گوٚو گرٕ، گرٕ واجنہِ دِتُن نیٚبرٕ کنہِ، یہِ باغس نیٚبرٕ کنہِ یہِ آلو، دوٚپُن، اے میٛٲنۍ گرٕ واجِنۍ، یتھ باغس منٛز ژٕ قرار چھکھ تھٲیِتھ تہٕ میون آل و عیال قرار چھُ تھٲیِتھ، ژےٚ چھے نا خبر آز گوٚو سودا صُبحٲے؟ فلٲنی مُسلمانس اوس ضروٗرت اکہِ کُلیُک، تٔمِس دِتۍ مےٚ 600 کُلۍ، بیٚیہِ دیُتمس یہِ باغ۔ ژٕ نیر جلدی نٮ۪بر، وۄنۍ چھُنہٕ اَسہِ کانٛہہ حق روزنُک اتھ باغس منٛز، کیازِ یہِ باغ کُنُے مےٚ حضرت محمد عربیَس صلی اللہ علیہ وسلم۔ یہِ باغ کُن مےٚ تس۔ اورٕ درٛایس گرٕ واجِنۍ، تہِ ٲس گاٹٕل۔ یِمو سانہِ ماجہِ بیٚنہِ ہِنٛدۍ پٲٹھۍ اگر کانٛہہ رۄپیہِ 10 نیاز چھُ دِوان، اگر کانٛہہ رۄپیہِ 10 صدقہٕ چھُ دِوان، اگر کانٛہہ رۄپیہِ 10 خٲرات چھُ دِوان، یہِ چھُس دَپان سورُے مۄکلووُتھ، پانَس کیٛاہ تھووُتھ؟ اگر کانٛہہ مسجد شریٖفس رۄپیہِ 10 دِوان، دَپان چھُس پانَس کیٛاہ چھُکھ تھاوان، صرف چھُکھ بٲگراوان۔ مگر یہِ تہِ ٲس گرٕ واجِنۍ گاٹٕج۔ أمۍ کوٚر پنُن عیال تہٕ درٛاے اَمہِ باغہٕ منٛز۔ دۄنوَے وٲتۍ در خدمت محمد عربی صلی اللہ علیہ وسلم۔ تَمہِ پتہٕ فرمووُن حضور صلی اللہ علیہ وسلمس، دوٚپنَس، ٹاٹھۍ محبوب، مےٚ حض چھُ عرض، أمِس اوس اَکہِ کُلہِ بدلہٕ جنتس منٛز کُل، کیٛاہ مےٚ تہِ چھا یِہوٚے وعدٕ؟ یورٕ فرمووُس رسول اللہ صلی اللہ علیہ وسلم، فرموونَس، جبریل امین آو، ژےٚ اوسُے وُنہِ باغُک سودا کرنَے۔ جبریل امینن دوٚپ، پروردگار چھُے ونان، قد افلح من تزکى وذكر اسم ربه فصلى۔ مفسرین دپان، اَمہِ موٗجوٗب ؤژھ یہِ آیت، کیازِ صحابن اوس یہِ اکھ اعتبار، صحابن اوس یہِ اکھ قرار، صحابن اکھ ٲس یہِ خٲہِش، تِم ییٚلہِ زکوٰۃ دِوان ٲسۍ، تِم ییٚلہِ نذرانہٕ دِوان ٲسۍ، تَمہِ پتہٕ ٲسۍ تِم نمازِ زٕ رکٲژ ادا کران۔ کیٛاہ ٲسۍ کران؟ تہٕ قرآنِ مجیدن دوٚپ، وذكر اسم ربه فصلى۔ یہِ گوٚو اکھ شانِ نزول اکھ یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ۔ پٔکِو سا برونٛٹھ۔ دوٚیِم روایت، عیٖد ہُنٛد دۄہ چھُ۔ گرِ درٛاو حضرت محمد عربی صلی اللہ علیہ وسلم۔ ام المومنین حضرت عائشہ صدیقہ کران بیان رضی اللہ عنہا، دپان، بہٕ درٛایس پننِس سرتاجس، مےٚ دوٚپُس، میانہِ سرتاج گرِ چھُنہٕ آز کِہیٖنۍ۔ عیٖد ہُنٛد چھُ دۄہ، عالمُک چھُ سردار، گرِ چھُنہٕ کِہیٖنۍ۔ گرِ چھُنہٕ۔ دپان، یہِ گٔیے میٲنی کتھا، یِم باقٕے گرٕ واجنہِ آسہٕ، تِمن تہِ چھُنہٕ گرِ موٗجوٗد کِہیٖنۍ۔ کٲنٛسی چھُنہٕ موٗجوٗد کینٛہہ۔ عیٖد ہُنٛد دۄہ چھُ۔ اچھا، عائشہ صدیقہ، ژےٚ کَمیُک غم چھُے وۄنۍ؟ دوٚپُن، مےٚ چھُ غم، خبر مسکیٖن یِوان ٲسۍ عیٖذ دۄہ در خدمت محمد عربی صلی اللہ علیہ وسلم، تِمن ٲسٕس پننہِ حُجرٕ منٛز کھیٛاوناوان۔ اگر آز مسکیٖن آو یتھ نبوت کِس دروازس پٮ۪ٹھ، بہٕ کیٛاہ دِمن؟ اگر آز یِم بے کس آیہِ دروازٕ نبوتس پٮ۪ٹھ، تہٕ بہٕ کیٛاہ دِمن؟ خبر کۭتیو ترٛٲے پنٕنۍ گرٕ، پتہٕ درٛاے محمد عربیس پتہٕ پتہٕ صلی اللہ علیہ وسلمس۔ اسا تِم زن آیہِ ژھانڈنہِ کینٛہہ، تہٕ بہٕ کیٛاہ دِمکھ؟ اسہِ چھُنہٕ موٗجوٗدٕے کینٛہہ۔ ییٚلہِ یہِ بوٗز، یہِ غم گوٚو محمد عربیس صلی اللہ علیہ وسلم۔ درٛامُت کوٚت چھُ؟ یہِ نمازِ عیٖد ادا، عیٖد ہُنٛد چھُ۔ یہِ ہسا چھُ سُہ محمد عربی صلی اللہ علیہ وسلم فرماوان، عائشہ، اگر چون رفیق سفر یژھِ، یتھ سٲرسٕے بنایہِ سۄن تہٕ پتہٕ پکنایہِ پتہٕ پتہٕ، مٲلِک اوس۔ اسا یِم کھۄڈ کھنان کھنان ییٚمِس تمام دُنیہٕچن خزانن ہٕنٛز گۄنٛزٕ یِن حوالہٕ کرنہٕ۔ یُس صاف صٲبس عطا آسہِ کران تہٕ تٔمِس چھۄکی نہٕ زانٛہہ۔ اوٹ دِیس تہٕ تٔمِس چھۄکی نہٕ زانٛہہ۔ یُس آلابہِ دہن ترٛایہِ تریشہِ منٛز تہٕ 1200 صاف صٲب چٮ۪ن، انگوشتِ مبارک بڑنایہِ تتھ آبس منٛز تہٕ چھۄکی نہٕ زانٛہہ۔ أمۍ سٕنٛدسٕے دروازٕ نبوتس منٛز چھُنہٕ عیٖذ دۄہ تہِ کانٛہہ چیٖز۔ یہِ ہسا چھُ اَسہِ سبق کہِ یوٗت ٲسِتھ تہِ اوس رسول اللہ صلی اللہ علیہ وسلم پننہِ اُمت خٲطرٕ کیٛاہ کیٛاہ قربٲنی دِوان۔ اَمہِ پتہٕ فرماوان راوی ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا، دپان، ییٚلہِ حضور صلی اللہ علیہ وسلم مےٚ یہِ بیان کوٚر، اورٕ فرموو واپس حضرت محمد عربی صلی اللہ علیہ، یِم آیہِ مسجد شریف خٲطرٕ آز سۄمبراونہِ، دِل کھوٗلِتھ کٔرِو نذرانہٕ نیاز ادا۔ اوکُن تہِ تھٲیِو انشاءاللہ مسافرن ہٕنٛدِ خٲطرٕ۔ تہٕ اوکُن تہِ تھٲیِو انشاءاللہ توجہ، تہٕ مگر یِکُن تہِ بوٗزِو یہِ کلام، کیٛازِ یہِ چھُ حدیث رسول عربی صلی اللہ علیہ وسلم۔ ام المؤمنین عائشہ صدیقہ فرماوان رضی اللہ عنہا، دپان، ییٚلہِ مےٚ حضور علیہ الصلوۃ والسلامن یہِ ووٚنُے یوت، حضورو فرموو، عائشہ، توکل کر پننِس خدایس پٮ۪ٹھ۔ ییٚمۍ خۄدایَن نہٕ أسۍ وُنِس تام ترٛٲے، سُہ ترٛایہِ نہٕ آز تہِ۔ وۄنۍ چھُ آز ایمان تہٕ یقیٖن تہٕ خۄداے سٕنٛدِ وَتہِ منٛز خٲرات دِوَن وول تہٕ عید الاضحیٰ مناوَن وول، عید الفطر مناوَن وول۔ أمِس کۭژاہ گژھِ آسٕنۍ یِمن مسکیٖنن ہٕنٛز تہِ اکھ ہمدردیا ہر کٲنٛسہِ۔ حضور علیہ الصلوۃ والسلام ییٚلہِ حضرت عائشہ صدیقہ ہس فرمو، امہِ پتہٕ گٔے عیٖد نماز کٔرٕکھ ادا۔ عیٖد نماز پتہٕ آے واپس پننِس دولت خانس پٮ۪ٹھ حضرت محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ پننِس دولت خانس پٮ۪ٹھ، مسافرن ہٕنٛدِ خٲطرٕ چھُ، یِمن خٲطرٕ کٔرِو بھرپوٗر معاونت۔ اللہ تعالیٰ کرِ سٲنِس نارس تہِ گُلزار۔ یہِ مُضِر موسم تہِ کرِ انشاءاللہ دوٗر۔ ییٚلہِ واپس آو حضور صلی اللہ علیہ وسلم، یہِ چھُ وُچھان پننِس دولت خانس پٮ۪ٹھ چھِ مسافر یِوان تہٕ یِم چھِ نیران اورٕ بٔرۍ بٔرۍ۔ یِم چھِ نیران اورٕ، ہسا یہِ چھِ کتھ۔ ییٚلہِ یورٕ درٛاے، اٹینشن چھُ ڈلان، یہِ چھِ پوٚز کتھ، ہمیشہِ چھِ اٹینشن پتہٕ ڈایوٲرٹ گژھان۔ تَوَے چھُس بہٕ تہِ اَنان، اَوَے چھِنہ سٲری مول یِمے کوٗشِش کران اَننٕچ، تِم چِٹھِ پٔترِ تہِ واقعہ زٕ ترٛےٚ اَنان یاد کٔرِتھ، تاکہِ سہل گژھِ، لُکن تہِ چھِ خوشی أتھۍ منٛز گژھان۔ تہٕ ہۄتھ چھُ اصلی زوال چھُ علمُک اصلی یہِ گژھان۔ راتس محنت کٔرِتھ، ژورن دۄہن محنت کٔرِتھ، پٲنٛژِ دۄہہِ پتہٕ موضوع یہِ تہِ نُکات ژھانٛڈٕنۍ، ییٖژ گہرٲیی منٛز ژھانٛڈٕنۍ۔ أمِس چھِ فرصت وٕنکیٚس، سُہ انہِ 5000 تفسیٖر، پتہٕ پرِ تفسیٖر قرطبی، پتہٕ کرِ محنت، پتہٕ بنایہِ موضوع، پتہٕ یِژھِ ہے واتناوٕنۍ مسیج۔ اتھ چھُ لاسٹس منٛز سٲرسٕے گژھان خلط ملط، اتھ چھُ روزان سُہ اٹینشنٕے پتہٕ۔ برائے مہربٲنی مہ کٔرِو یہِ ڈسٹرب کینٛہہ، تُہۍ تھٲیِو توجہ یُکُن، مختصر کلمات چھُ، بوٚڑ چھُ دۄہ، زیادٕ دِمو نہٕ اتھ زیچھر کینٛہہ۔ حضور علیہ الصلوۃ والسلام ییٚلہِ واپس آیہِ، اتہِ وٕچھِکھ مسافر یِم آسان چھِ، تِم چھِ نیران بٔرۍ بٔرۍ۔ حضور علیہ الصلوۃ والسلام فرموو نیٚبرٕ کنہِ عائشہ صدیقہ، صبر کٔرِو، وۄنۍ چھُ واریاہ ٹایم۔ اچھا، اچھا۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب۔ اشارٕ آو کہِ یہِ چھُ عیٖز ہُنٛد دۄہ، یہِ چھُ مسکیٖنن ہُنٛدُے۔ تُہۍ کٕم گٔیوٕ کلام کرن وٲلۍ منٛزس؟ پنُن رۄب تھٲیِن رٲضی۔ اتھ سٲنِس کلامس پٮ۪ٹھ بس مختصر کلمات۔ حضور علیہ الصلوۃ والسلام ییٚلہِ واپس آیہِ، اتہِ وٕچھُکھ مسافر نیران بٔرۍ بٔرۍ۔ حضورو فرموو صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ رضی اللہ عنہا، فرمووُس، عائشہ، مےٚ وَنکھ نا، ییٚلہِ بہٕ صُبحن درٛاوُس، گرِ اوس نہٕ کِہیٖنۍ، وۄنۍ آوُس اورٕ واپس، مےٚ وٕچھ مسکیٖن نیران یورٕ بٔرۍ بٔرۍ، یہِ کتہِ اوٚنُتھ تہٕ یہِ کٔمۍ اوٚن؟ دۄہ کُس چھُ؟ عیٖز ہُنٛد چھُ دۄہ۔ امہِ پتہٕ فرماوان یورٕ ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا، دوٚپُن، ٹاٹھہِ محبوب صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ صُبحن درٛاوٕ عیٖد نمازِ، عثمان غنی ہسا آو رضی اللہ عنہ، أمی حض سوٗزۍ 10 اوٗنٹ۔ کٔژ اوٗنٹ؟ 10 اوٗنٹ سوٗزُن نہٕ کینٛہہ، بلکہِ 10 اوٗنٹن پٮ۪ٹھ سوٗزُن کھٮ۪ن چٮ۪ن تہِ سوارِ۔ ہسا یُس صحابی، ییٚمِس عثمان غنیَس حضور صلی اللہ علیہ وسلم آیہِ دعوتس، أکِس أکِس قدمس کوٚرُن اکھ اکھ اوٗنٹ أمۍ سٕنٛدِ نظرس منٛز قربان۔ یُس یوٗتاہ دولت مند اوس، اللہ تعالیٰ ہن اوس مالدار بنوومُت حضرت عثمان رضی اللہ عنہ۔ سُہ نفر، سُہ صحابی، ییٚمِس ملک تہِ ٲسۍ حیا کران، ییٚمِس ملک تہِ کیٛاہ ٲسۍ کران؟ حیا کران۔ 10 اوٗنٹ نہٕ کینٛہہ، بلکہِ 10 اوٗنٹن پٮ۪ٹھ سوار کھٮ۪ن چٮ۪ن ییٚتہِ اوسُن سوٗزمُت۔ اسا یہِ تہِ گٔیے کتھا، عثمان غنی بیٚیہِ کیٛاہ سوٗزُتھ؟ دوٚپُن، بیٚیہِ ہسا سوزن 100 ژھاوجہِ۔ کٔژ ژھاوجہِ؟ در خدمت محمد عربی صلی اللہ۔ یِمے کرِ قربان تہٕ یِہوے بنوو کھٮ۪ن چٮ۪ن عیٖز دۄہ۔ ییٚلہِ یہِ چٲنۍ تہٕ میٲنۍ غمخارن محمد عربیَن بوٗز صلی اللہ علیہ، پروردگارا، یِژھٕے بشارت دیٖزِ اَسہِ تہِ۔ بشارت کیٛاہ دِژٕس محمد عربی؟ دست مبارک تُلِتھ تھوٚد۔ عیٖد ہُنٛد چھُ دۄہ۔ دپان پروردگارا، از بوزکھ عثمان غنیَس ہیٚزِ نہٕ حساب کینٛہہ۔ عثمان غنیَس ہیٚزِ نہٕ۔ راوی دپان ییٚلہِ حضوٗرو یہِ دعا کوٚر، جبریل امین آو در خدمت محمد عربی صلی اللہ علیہ وسلم، اتی فرموون، میانہِ یار، غم کیازِ چھُکھ بران؟ عثمان غنی چھُ سُہ صحابی ییٚمِس نہٕ قیامت کہِ دۄہ تہِ حساب لگہِ کینٛہہ۔ کوٚرُن کیٛاہ؟ حضور علیہ الصلوۃ والسلامن ہُنٛد گرٕ واتنووُن کھٮ۪ن چٮ۪ن، یِمن نہٕ کھٮ۪ن چٮ۪ن اوس، وۄنۍ چھِ اَسہِ بشارت، بوز کیٛاہ۔ فرموو ہسا چٲنۍ تہٕ میٲنۍ آقن محمد عربی صلی اللہ علیہ، دوٚپُکھ، ییٚمہِ کٲنٛسہِ اِنسانن اکھ بیوہ خاتوٗن، اکھ بیوہ خاتوٗن، ییٚمِس نہٕ رفیٖقِ سفر آسہِ، دوٚپُکھ، یۄس کانٛہہ اِنسان تٔمِس اَمہِ عیٖذ دۄہ کھیٛاونایہِ تہٕ چاونایہِ، أمِس واتنایہِ کانٛہہ کھٮ۪ن چٮ۪نُک سامان، أمِس کیٛاہ گژھِ میانہِ محبوٗبہٕ؟ دوٚپُن، اَکہِ ؤریُک حساب ہیٚیَس نہٕ خۄداے کینٛہہ، اَکہِ ؤریُک حساب أمِس معاف۔ یُس أکِس بیوہ خاتوٗن واتہِ اَکہِ ؤریُک حساب معاف، تیٚلہِ ؤنِو تیُتھ حال، یِم صدقے فطر ادا چھِ کران، مگر 80 رۄپیہِ چھِ وٕنہِ تہِ دِوان، پانہٕ چھِ اعلیٰ نعمژ کھٮ۪وان، أمِس چھِس تَوَے وَنان، یہِ 80 رۄپیہِ ٲسۍ نہٕ دِوان، بلکہِ سٮ۪ٹھاہ رقم آس خۄداے سٕنٛدِ وَتہِ منٛز دِوان۔ بیٚیہِ آسُکھ وٕچھان، ییٚتھَس ییٚتھَس مِسکیٖن آسہِ، تٔتھَس تٔتھَس ٲسۍ تٔمِس معاونت۔ أکِس ؤرِیَس کٔرِس پروردگار بغیر حساب وِز۔ اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، یُس کٲنٛسہِ یتیٖمس وۄنۍ گوٚو، یہِ گٔے بیوہ خاتوٗن، وۄنۍ یُس یتیٖمس گوٚو، أمِس تھوٚو کلس پٮ۪ٹھ صرف اَتھے یوت۔ دوٚپُن، أمِس چھِ تیٖتۍ ثواب یِوان عطا کرنہٕ، ییٖتیٛاہ أمِس یتیٖم سٕنٛدِس کلس منٛز مَس وال چھُ۔ کۭژاہ سہل چھُ یہِ جنت تہِ زینُن، کوٗتاہ سہل چھُ یہِ جنت تہِ۔ توے دپان قرآن مجید، دپان، قد افلح من تزکى۔ بتحقیق گٔے تِم کامیاب یِمو پننِس پانس محاسب کوٚر۔ تِمو کیٛاہ کوٚر؟ وذكر اسم ربه فصلى۔ اکھ کوٚرُکھ خۄداے سُنٛد یاد، اکھ کوٚرُکھ خۄداے سُنٛد، بیٚیہِ کیٛاہ کوٚرُکھ؟ فصلى، بیٚیہِ پٔرٕکھ نٮ۪ماز۔ وۄنۍ ییٚلہِ یہِ عیٖذ ہُنٛد دۄہ چھُ واتان، یہِ ہسا گوٚو مِسکیٖنن معاونت، یہِ ہسا گوٚو یتیٖمن ہُنٛد خیال تھاوُن۔ یِہوٚے دۄہ چھُ ییٚلہِ درٛاو عیٖد نٮ۪مازِ تُہُنٛد تہٕ میون آقا محمد عربی صلی اللہ علیہ وسلم، اتی چھِ برونٛٹھ کنہِ بچہِ گِنٛدان، امام صفوری لیکھان۔ بچو منٛز چھُ اکھ بچہ، سُہ تہِ چھُ ودان۔ یہِ چھُ کُجس منٛز بِہِتھ یا یہِ چھُ ادس کُن بِہِتھ۔ یِہوٚے چھُ سٮ۪ٹھاہ پریشان یہِ بچہٕ۔ سٲری چھِ باقٕے آسان، سٲری چھِ باقٕے گِنٛدان، مگر یِہوٚے یوت چھُ پریشان۔ حضور گٔیَس صلی اللہ علیہ وسلم، دوٚپُس، "ژٕ کیٛازِ پریشان؟" عیٖد ہُنٛد پیغام چھُ یہِ تہِ، اگر کانٛہہ پریشانِ حال آسہِ، اگر سُہ دوس چھُ، اگر سُہ مول چھُ، اگر سُہ موج چھُ، بیٚنہِ چھُ، بوے چھُ، اگر سُہ پریشان آسہِ، تٔمِس ٲسۍ گژھان، تٔمِس ٲسۍ دَپان، "ژٕ کیٛازِ پریشان؟ ژےٚ کَمہِ چیٖزٕچ چھے ضروٗرت؟ بہٕ دِمَے، اگر خۄدایَن مےٚ عطا کوٚرمُت۔" حضور علیہ الصلوۃ والسلام ییٚلہِ أمِس ووٚن، دوٚپُن، "بہٕ کیٛازِ وَنَے میٛانہِ محبوٗب؟ یِمَن سارنٕے بَچَن چھِ نٔے پَلو لٲگِتھ، مگر بہٕ چھُس یتیٖم، مےٚ کُس واتہِ؟ بہٕ چھُس یتیٖم، مےٚ کُس؟" ییٚلہِ حضور علیہ الصلوۃ والسلام یہِ عرض کوٚر، حضورو فرمووُس، "وَل سا یوٗرۍ۔ کیٛاہ ژٕ چھُکھا اَتھ پٮ۪ٹھ رٲضی کہِ أزکی بعد گوٚو چون مول محمد عربی صلی اللہ علیہ وسلم؟" بچہٕ گوٚو خۄش۔ دوٚپُن، "تہِ چھا پوٚز کائناتس منٛز ییٚمِس مول بنہِ محمد عربی صلی اللہ علیہ وسلم؟" اَمہِ پتہٕ نیوٗ حضور صلی اللہ علیہ وسلم یتیٖم بچہٕ نیوٗ گرٕ۔ نیٚبرٕے دِژٕکھ کرٛٮ۪کھ، دوٚپُکھ، "اے عائشہ صدیقہ رضی اللہ عنہا، ییٚمِس بچس کٔرِو کٲم، یہِ چھٔلِہُن، یہِ کٔرِہُن صاف۔ اَمہِ پتہٕ لٲگِوس تُہۍ پلو۔" کٕم پلو لٲگِوس؟ تِم پلو یِم امام زادن، امام حسنس تہٕ امام حسینس وٲتۍمٕتۍ چھِ۔ اَمہِ پتہٕ چھُ عظیٖم نۄقطہٕ، امام صفوری لیکھان، دپان، ییٚلہِ وۄنۍ حضور درٛاے واپس عیٖد نمازِ خٲطرٕ، دٔچھنِس دستِ مبارکس منٛز چھُس تھپھ کٔرِتھ امام حسن مجتبیٰ، کھوورِس چھُس امام حسین شہید کربلا۔ مگر یُس یہِ یتیٖم بچہٕ چھُ، یہِ تُل شانہ مبارکن پٮ۪ٹھ محمد عربی صلی اللہ علیہ وسلم۔ وُچھ، خیال تھاوُن کیٛاہ گوٚو؟ یتیٖمن ہُنٛد خیال تھاوُن کیٛاہ گوٚو؟ غریٖبن ہُنٛد خیال تھاوُن کیٛاہ گوٚو؟ یہِ تُلُکھ پننہِ شانہٕ مبارکن پٮ۪ٹھ تہٕ اتی درٛاے عیٖد نماز حضرت محمد عربی صلی اللہ علیہ وسلم۔ یی چھُ قرآن مجید دپان، "قد افلح من تزکیٰ۔" یِم تمام خرافات چھِ نفسس پٮ۪ٹھ بار گُزرنے۔ اگر غریٖب وٕچھن کُنہِ ساتہٕ، پتہٕ دپن، اگر بہٕ معاونت کرس، مےٚ ما گژھِ مال کم؟ نہ۔ أمۍ گژھِ سوٗنٛچِتھ، دٔپۍ زِ، "وذکر اسم ربہ فصلیٰ۔" مبارک تٔمِس انسانس، ییٚمۍ صدقہٕ تہِ کوٚر عطا، خیرات تہِ کوٚر عطا، اور خیراتس سۭتۍ سۭتۍ آو پتہٕ نمازِ عیٖد ادا۔ لہذا درٛاو ماہ رمضان المبارک۔ امہِ پتہٕ گژھِ نہٕ وۄنۍ اہل و عیال ودناوُن۔ کۭتۍ آسن از تِم تہِ یِمو پنُن عیال ودنومُت آسہِ۔ پننِس عیالس تھٲیزِ خوشی یاد۔ حضور فرموو، "ھذا یوم السرور"، یہِ ہسا چھُ خوشی ہُنٛد دۄہ۔ امہِ دۄہ دیٖزِ شُرٮ۪ن گِنٛدنہٕ، شُرٮ۪ن سۭتۍ بٔرزِ لول، گرِکٮ۪ن سۭتۍ بٔرزِ لول، گرٕ واجنہِ سۭتۍ بٔرزِ لول، پننِس مٲلِس ماجہِ سۭتۍ بٔرزِ لول، اولادن سۭتۍ بٔرزِ لول، ہمساین سۭتۍ لول۔ یہِ کیازِ تھوٚوُکھ خوشی ہُنٛد دۄہ؟ یِمن نہٕ زانٛہہ سمکھیومُت چھُنہٕ آسان، تِمن سۭتۍ ٲسۍ از بیٚہوان، پننٮ۪ن دوستن سۭتۍ ٲسۍ بیٚہوان، بٲیِس سۭتۍ ٲسۍ بیٚہوان، اولادن سۭتۍ ٲسۍ بیٚہوان، رشتہٕ دارن سۭتۍ ٲسۍ بیٚہوان، دوستن سۭتۍ ٲسۍ بیٚہوان۔ یہِ چھُ خوشی ہُنٛد دۄہ۔ پروردگار اَسہِ کر تہٕ یہِ خوشی۔ صلی اللہ علیک یا رسول۔